बिस्मिल्लाहिर्रहमानिर्रहीम। आज मसल चलन उशरुक। याद गछ थवन युस वहरी पत खसान सोन चांद पत माल दिवन तथ वन ज़कात और यस फसल जरिए अदा कर अत वन उशुर यानी ज़कात गो उशुर उशुर गो ज़कात एक ज नाव अलग अलग नत ज़कात तो फ़र्ज उशुर तो फ़र्ज युस फसलस नेरन ये फ़र्ज कम हिसाब दिवन अगर बगैर मेहनत याद थो पूरा अगर बागस खाद पे त्रावन कह दवा पे त्रावन कह आब पे शेरुन कह बाकी चीज़ मेहनत पे करन कह पत गो सह पाने फसल तैयार यानी युस फसल पाने गस तैयार आब वराई दवा वराई खाद वराई बाकी ज़रूरतों वराई युथु सह नेर तथ पेवन 10% दिवन खुदाय सिंद वत कुन। ठीक रूद सवाल ोटन ोटन खाद तो पेवन त्रावन ोटन पेवन दवा तो छकुन आब तो पेवन पाने मोटर जरिए शेरुन रात रात फटन आब पेवन कलो जरिए शेरुन अत खर्चात लगन अमी पत वन 5% किस खर्चात लजम अमी दपन उलमाए किराम फुकाए किराम वन दियो तुम हतस पेटस 5 पेट अगर कह यन बह सा दिम उशुर सह दी हतस पेटस कूता 5 पेट अगर बगैर मेहनत बगैर दवा बगैर खाद बगैर आब अमिस बाग गसन तैयार ूट बाग तेल गई दिन हतस पेटस 10 पेट। वन मसल बह कस खर्च टत खर्ची दवा खर्च हेक टित कह खाद हेक टित कह फसल तैयार गसनस तान योस तो खर्ची लज सह हेक टित कह केज अमिस पन जरूरत दोयम चीज ये दिवन सुबह हतस अमिस दपान योड़े ٲلِم दी 5 पेट केज अमिस खर्ची लजम दवा खत साय ऑलरेडी ٹن। रूद सवाल माल कनित कस कस खर्च ट अम जन कुन ूट तो मिसाल के तौर पर अम बाग मज दुत नम उशुर कह अम ओन बाग मज माल गर तत पे लज अमिस सारनस मजूर तत पे लज अमिस अम कर बराई पत दुतन उशुर बराई कर पत लज अमिस पीट तथ बराई वालन हिंद पोस घास कागज यानी वुडर पे वोलुन गर बराई कर वगैरह पत दुतन गर आंगनस मज बराई कर उशुर तथ हेक पत वालित यानी योतान फसल तैयार गो तोतान कहन खर्ची ٹن फसल युत वोल पत तत पे खर्ची लज वन उशुर गसन मतलब उशुर दिन अदा करन अम कुन पत माल कनित हेक पत वन दपान वन दिम नकद पत अमिस बराई लज खर्ची कागज लज मजूर लज गर वातनानस तान तम सारे खर्चे हेक टित पत नई सिर पत दी उशुर तम खर्चे हेक टित मगर दवा खाद तो यम खर्चे छस ٹنہ बिल्कुल केज तथ अमिस गोड़े ोटमुत हतस आस 10 पेट दिन े 5 दी सह खर्च गोड़े ीन। वन मसल इस उशुर यह वोन मे ये ोटन वन डून ٲلوٕ गंड राजमा यमन कम हिसाब दिमो अगर यह दपान तिमन ज्यादा खर्ची लगन कह तिमन गो बेहतर 5% कह तिमन गो बेहतर 10% दिन क्या तिमन खर्ची लगन कह तिमन गई 10 तिमन कर अगर यह त्रक हिसाब दी राजमा 10 त्रकन तुल 1 त्रक 20 त्रकन तुल 2 त्रक 30 त्रकन तुल 3 त्रक अगर दे बोहरे वराई तेल गई 10 बोरन 1 बोहर डून 10 बोरन 1 बोहर। ठीक अगर यम हिसाब दी अगर त्रको वरी दी तेल गई 10 त्रकन 1 त्रक अमी हिसाब दी राजमाहन गंडन ٲلون उशुर अगर नम उशुर दुत यह फर्ज यह गई गुनाहगार इत नमाज त्रावन गुनाह इथे उशुर त्रावन गुनाह इत नमाज त्रावन सत इंसान मतलब बोड़ बार गुनाहगार गसन उशुर त्रावन सत बोड़ बार गुनाहगार गसन इत नमाज दीनुक सतून तिथे उशुर दीनुक सतून उशरस ब्याक नाव ज़कात। वन मसल उशुर कस हेको दित तम 8 किस्म लुक अ गई फुकरा मसाकीन आमिलीन मुअल्लफतुल कुलूब फिर रिकाब गारिमीन फी सबीलिल्लाह इब्नुस सबील 20 रिकॉर्डिंग मज वन बह यह वजाहत यम कुस क्या उशुर हेकु तुम दित गोडनेथी फकीरस फकीर गो सह इंसान
یُس کماوُن چھُ مگر یۄس أمِس ضروٗرت چھِ تیوٗت چھُنہٕ ہٮ۪کان کمٲیِتھ کینٛہہ بالکل چھس ضروٗرت چھس نہٕ پوٗرٕ گژھان کینٛہہ مثال کے طور پر یہِ چھُ موٚزوٗرۍ گژھان أمِس چھِ تَتہِ 500 دِوان مگر أمِس چھُ عیال تیوٗتاہ بوٚڑ أمِس چھِ 800 گژھان أکسٕے دۄہس خرچی کماوُن چھُ 500 یہِ چھُ اُشرس لایق بیٚیہِ چھُس نہٕ یپٲرۍ کٕہٕنۍ نہ چھُس باغ نہ چھُس بیٚیہِ کینٛہہ خرچی صرف چھُ اکُے کُن کماوان وول اور یہِ چھُ تیوٗت کماوان دۄہس أمِس چھُ تمہِ کھۄتہٕ دۄگنہٕ خرچی أمِس چھُ ونان فقیٖر أمِس چھُ اُشُر دیُن ضروٗری دوٚیِم گوٚو مسکیٖن مسکیٖن گوٚو یُس نہٕ کماونس لایق تہِ چھُ ہُہ چھُ توتہِ کماوُن یہِ چھُنہٕ کماونس لایق تہِ کینٛہہ أمِس تہِ گوٚو اُشُر دیُن یعنی أمِس نہٕ کِہینۍ ترٛیٚیِم گوٚو مُعلفۃ القلوٗب مُعلفۃ القلوٗب گوٚو یُس کانٛہہ گۄڈٕ اوس کٲفِر پتہٕ بنیو مُسلمان مگر چھُ غریٖب یُتھُے نوٚوُے نوٚوُے مُسلمان بنہِ یہِ چھُ غریٖب أمِس چھُ مُسلمانن پٮ۪ٹھ فرض أمِس دِیِو اُشُر یِتھٕے کٲٹھۍ چھُ بیٛاکھ فِررِقاب فِررِقاب گوٚو یُس کانٛہہ غلام چھُ کُنہِ جایہِ کٲنٛسہِ کٲفرس نِش یا کٲنٛسہِ مُسلمانسٕے نِش وۄنۍ چھُ تٔمِس سُہ مٲلِک ونان پنُن ژٕ ان یوٗتاہ رقم تہٕ ژٕ کر کٲم ژٕ کرتھ بہٕ آزاد ژٕ تھاوتھ نہٕ بہٕ غلٲمی منٛز کینٛہہ وۄنۍ چھُ ییٚمہِ ساتہٕ مُسلمانن نِش یِوان مےٚ دِیِو اُشُر بہٕ برہاو ییٚتہِ رقم بہٕ گژھٕ ہا آزاد اَمہِ ساتہٕ چھُ مُسلمانن پٮ۪ٹھ وٲجِب أمِس اُشُر دیُن یِتھٕے کٲٹھۍ گٔے غارِمیٖن غارِمیٖن گوٚو یُس مقروض آسہِ قرض دار ییٚمِس قرض چھُ یعنی مال چھُس رۄپیہِ لچھ مگر قرض چھُس 4 لچھ مطلب قرض ییٖژاہ أمِس پراپرٹی چھِ أمِس چھِ پراپرٹی 2 لچھن مگر قرض چھُ 6 لچھن پراپرٹی کھوت خرچات کھوت جایداد کھوت چھُ أمِس قرض دۄگنہٕ ژۄگنہٕ زیادٕ قرض أمِس قرض دارس چھُ اُشُر اَمہِ ساتہٕ دیُن تاکہِ یہِ والہِ قرض نکھٕ یِتھٕے کٲٹھۍ چھُ بیٛاکھ فی سبیل اللہ گۄڈنیُک مُستحق چھُ اَمِچ فی سبیل اللہ نِش مُجاہدیٖن یِم خۄداے سٕنٛدِ وتہِ منٛز جہاد کران تِمن ہٮ۪کو اُشُر دِتھ بیٛاکھ فی سبیل اللہ یِم خۄداے سٕنٛدِ وتہِ منٛز علم حٲصِل کران حافظ کلام اللہ درٲمٕتۍ بننہِ خۄداے سٕنٛدِ وتہِ منٛز عالمِ دیٖن درٲمٕتۍ بننہِ اور رۄب سٕنٛدِ وتہِ منٛز دیٖنٕچ تبلیٖغ درٲمٕتۍ کرنہِ نٮ۪برِم مُلکن منٛز عالم پتہٕ اگر یِم ضروٗرت منٛد چھِ یعنی یِمن چھِ ضروٗرت مالٕچ یِمن گوٚو مال دیُن یِم گٔے فی سبیل اللہ بیٛاکھ گوٚو ابلُالسبیل ابلُالسبیل گوٚو یہِ چھُ مالدار نفر مگر یہِ چھُ بِچور سفرس منٛز پھٔسِتھ اور سفرس منٛز مۄکلیو أمِس سورُے مال نہ چھُ ATM کانٛہہ حساب نہ چھُ تورٕ کانٛہہ جان نہ چھُ پہچان أمِس مۄکلیو سفرس منٛز مال وۄنۍ ژایہِ اپٲری سفر کران مُسلمان مُلکس منٛز یہِ چھِ دپان یِمن مےٚ دی تو اُشُر بہٕ چھُس وٕنکیٚس سفرس منٛز پھٔسِتھ مگر گرِ چھُ یہِ مالدار اگر چھِ یہِ گرِ مالدار تہِ چھُ مگر سفرس منٛز ضروٗرت اعتبار لوٚگ أمِس پونٛسہٕ مۄکلیوُس تتہِ روٗدُس نہٕ کِہینۍ یا ژوٗر گٔیس سفرس منٛز یِم تمہِ ساتہٕ مُسلمان تتہِ چھِ تِمن چھُ أمِس اُشرٕ منٛز زکات منٛز پونٛسہٕ دیُن واجب أمِس چھُ مدد کرُن 8م قٕسم چھُ عامِلیٖن عامِلیٖن گٔے تِم ہُمن 7 چھُ ضروٗری دِنۍ زکات یِم مےٚ ؤنۍ مگر یِمو منٛز یُس عامِلیٖن قٕسم چھُ لاسٹُک عامِلیٖن گٔے تِم یِم اِسلٲمی حکوٗمتس منٛز حکوٗمتن آسن زکات جمع کرنہٕ تھٲمٕتۍ زکات جمع کرنہٕ خٲطرٕ تھٲمٕتۍ اُشُر جمع کرنہٕ خٲطرٕ تھٲمٕتۍ پتہٕ چھِ یِم دۄہس راتس لُکن نِش اُشُر تہٕ زکات کران جمع پتہٕ اگر یِمن زکات منٛز اُشرٕ منٛز تنخاہ دِن وقتٕچ حکوٗمت یِمن خٲطرٕ تہِ چھُ جٲیز یِمن چھِ ونان عامِلیٖن بسم اللہ الرحمن الرحیم راتھ ونے أسۍ اُشرٕکۍ مسٲیل کہِ اُشُر چھُ فرض تمہِ پتہٕ ووٚن مےٚ کس کس ہٮ۪کو دِتھ تِم ؤنۍ مےٚ 8 قٕسم راتھ وۄنۍ چھُ مسئلہٕ اُشُر کس ہٮ۪کو نہٕ دِتھ کینٛہہ گۄڈنیُک مسئلہٕ کٲفرس اگر اُشُر دِمو سُہ وسہِ نہٕ نکھٕ کینٛہہ کٲفرس ہٮ۪کو نہٕ اُشُر دِتھ کینٛہہ اگر یہِ غریٖب چھُ أمِس ہٮ۪کو بدل کینٛہہ امداد دِتھ مگر لفظِ اُشُر لفظِ زکات امہِ منٛز ہٮ۪کو نہٕ أمِس قطعی دِتھ کینٛہہ یہِ وسہِ نہٕ نکھٕ کینٛہہ مرزٲے تہِ چھُ کٲفر رٲفِظ تہِ چھُ کٲفر یِمن تہِ اگر أسۍ اُشُر کٲنٛسہِ دِیو سُہ وسہِ نہٕ اُشُر نکھٕ کینٛہہ یِتھٕے کٲٹھۍ مسجد شریٖفس اگر اُشُر دِمو یہِ تہِ وسہِ نہٕ نکھٕ کینٛہہ مسجد تہِ چھُنہٕ لگان اُشُر کینٛہہ یِتھٕے کٲٹھۍ چھُ مسئلہٕ گامن منٛز چھُ چلان اسہِ تِم مکتب آسان أکِس گنٹس شُرۍ چھِ گژھان تور 1 گنٹس پرنہِ پتہٕ چھِ رٮ۪تۍ دِوان مولوی صٲبس 500 رۄپیہِ 100 رۄپیہِ وۄتھان یِوان گرٕ نہ چھِ تِمن قیام نہ چھِ تِمن کھٮ۪ن چٮ۪ن مُفت نہ چھِ یِم غریٖب آسان تہٕ اگر تتھ مکتبس دِمو یُس سُہ گامندرن منٛز مکتب پتہٕ تتہِ اُشُر کران جمع پیٖٹیا 2 پیٖٹۍ قطعن لگہِ نہٕ تتھ اُشُر بیٚیہِ بوٗزِو قطعن لگہِ نہٕ تتھ اُشُر قطعن لگہِ نہٕ تتھ اُشُر کیازِ اکثر گامن منٛز چھِ کران مکتبن خٲطرٕ جمع دارالعلوم گوٚو الگ دارالعلوم گوٚو ییٚتہِ غریٖب تہٕ یتیٖم شُرۍ پران پتہٕ چھِ تِم رات دۄہ قیام تٔتی پتہٕ چھُ تِمن کھٮ۪ن چٮ۪ن تہِ مُفت پڑٲے تہِ مُفت اور بیٚیہِ چھِ یپٲرۍ غریٖب
تمن اگر عشر دمو اتھ دگن اجر اخ اجر گو غریب شر دویم اجر گو دینس معاونت گژھان دارالعلومن دمو مگر یم گامن در تم مکتب گھنٹس چلان تمن دمو نہ کینٛہہ یتھے کٲٹھۍ چھُ مسئلہ پریویٹ سکوٗلن لگہِ نہٕ عشر قطعا بالکل نہٕ فیس تہِ چھِ تتہِ ہٮ۪وان بچہِ چھِ یِوان واپس یپٲری چھِ انگریزی تعلیٖم پریویٹ سکوٗلن تہِ لگہِ نہٕ قطعا عشر کینٛہہ یتھے کٲٹھۍ چھُ مسئلہ نیٚچوٗ دی مٲلِس ماجہِ عشر یہِ وسہِ نہٕ نکھٕ کینٛہہ یا یتھے کٲٹھۍ مول دی نیٚچوِس یا کورِ عشر یہِ وسہِ نہٕ نکھٕ کینٛہہ بٕڈِببس نانہِ دِتُن مٲلۍ بٕڈِبب یا مٲلۍ نانہِ دِتُن یہِ تہِ وسہِ نہٕ نکھٕ کینٛہہ ماجہِ بٕڈِببس ماجہِ نانہِ دِتُن یہِ تہِ وسہِ نہٕ نکھٕ کینٛہہ نیٚچوۍ سٕنٛدِس نیٚچوِس دِتُن یہِ تہِ وسہِ نہٕ نکھٕ کینٛہہ یتھے کٲٹھۍ چھُ مسئلہ بوے دی بیٚنہِ یہِ وسہِ نکھٕ بیٚنہِ ہیٚکہِ بٲیِس دِتھ بوے ہیٚکہِ بیٚنہِ دِتھ تہٕ یہِ چھُ جواز تہٕ یہِ ہیٚکن یِم دِتھ یتھے کٲٹھۍ ہٮ۪کو نہٕ عشر دِتھ سید خاندانس کینٛہہ سید خاندان گوٚو یُس نبی اکرم صلی اللہ علیہ وسلم خاندان اوس حضرت علی سٕنٛدۍ اولاد حضرت عباس سٕنٛدۍ اولاد حضرت جعفر سٕنٛدۍ اولاد یُس یہِ سید خاندان چھُ نبی اکرم علیہ الصلوۃ والسلامن ہُنٛد تہٕ تِمن دِمو نہٕ عشر کینٛہہ وۄنۍ دٔپِو تُہۍ تِمن کیٛاہ دِمو تیٚلہِ تِمن دِمو ہدیات تِمن دِمو پننہِ مالہٕ منٛز کہِ سُہ چھُ معزز خاندان تِمن دِمو نہٕ مالُک مل أسۍ کینٛہہ چھُ آسان مالُک مل یہِ چھُ توہیٖن تِہنٛز تِمن کیٛاہ دِمو أسۍ عشر تِمن دِمو معزز مال پنُن مال قۭمتی مال تہٕ تِمن آسو نہٕ عشر دِوان کینٛہہ نبی سٕنٛدِس خاندانس یہِ چھِ تِہنٛز توہیٖن